السلام علیکم ورحمۃ اللہ۔ وۄمید چھِ سٲری آسن ٹھیٖک، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو بصحت و سلامت۔ گۄڈٕنِچ کَتھ چھِ مےٚ یہِ افسوٗسَن پٮ۪وان وَنُن کہِ دیٖن کٮ۪ن کامٮ۪ن چھُنہٕ کانٛہہ سپورٹ وٕنکٮ۪ن کَران کینٛہہ، کیٛازِکہِ مےٚ توٚر یہِ فِکرِ کہِ اگر یہِ میٛٲنۍ چینل ولاگِنٛگ آسہِ ہے یا ڈرامہَس مُتعلِق آسہِ ہے یا ڈانسَس مُتعلِق آسہِ ہے، اَتھ آسہِ ہے سپورٹ، لیکِن یہِ چھَنہٕ دیٖنٕچ آواز واتناوان برونٛٹھ، اَتھ چھُنہٕ سپورٹ کینٛہہ۔ بہرحال، ویڈیو وٕچھنہٕ برونٛٹھ چھِ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرایب۔ دوستو، کینٛہہ دۄہ برونٛٹھ وٕچھ مےٚ مولانا حامی صٲبٕنۍ اکھ ویڈیو۔ مےٚ سمجھ مُنٲسِب کہِ یہِ ویڈیو ہاوٕ بہٕ باقین دوستن تام تہِ، یِم تہِ گژھن آگاہ۔ لیکن مولانا حامی صٲب چھِ یتھ ویڈیوس منٛز بالکل بجا فرماوان، بالکل صحیح فرماوان، یہِ مےٚ فِکرِ توٚر۔ بہٕ ہاوٕ تۄہہِ دوستن تہِ یہِ ویڈیو، تُہۍ وٕچھِو، تُہۍ کٔرِو پانے پتہٕ ڈِسایڈ کہِ مولانا حامی صٲبن فرمووا صحیح کِنہٕ غلط۔ لیکن گۄڈٕنیتھ چھُ ویڈیو پوٗرٕ وٕچھُن، گۄڈٕنیتھ چھُ ویڈیو سمجھُن۔ تو چلو دوستو، وٕچھِو یہِ ویڈیو۔ ییٚلہِ ژےٚ آز راتس تہِ موضوعی بحث روزی مسجدن منٛز، ہۄ جماعت چھا صحیح کِنہٕ یہِ جماعت چھِ صحیح، ہُہ درود چھا صحیح کِنہٕ یہِ درود چھُ صحیح، ہُہ خطاب چھا صحیح کِنہٕ یہِ خطاب چھُ صحیح، تو مجھے بتاؤ، کیسے آپ حضور علیہ الصلوۃ والسلام کی اداؤں کو اپنے دل کے اندر محسوس کرو گے؟ کیسے آنسو بہاؤ گے رب کے سامنے؟ دوستو، مےٚ چھِ وۄمید ویڈیو آسِوٕ تۄہہِ خۄش لوٚگمُت حامی صٲبُن، یہِ آسہِ تۄہہِ فِکرِ توٚرمُت۔ یِہُنٛد وَنُن چھُ کہِ أسۍ چھِ صرف مسجدن منٛز آز یُتُے وَنان کہِ ہُمۍ سُنٛد خطاب چھا صحیح کِنہٕ ییٚمۍ سُنٛد خطاب، ہُہ جماعت چھا صحیح کِنہٕ یہِ جماعت۔ دوستو، اگر أسۍ یی کرو مسجدن منٛز، یُس عشقِ نبی صلی اللہ علیہ وسلم چھُ، یہِ بسہِ نہٕ سانٮ۪ن دِلن منٛز کینٛہہ۔ تہٕ دوستو، یہِ اوس مولانا حامی صٲبُن وَنُن۔ مےٚ چھُ باسان، مولانا حامی صٲبُن چھُ یہِ وَنُن بالکل بجا۔ تو دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔